صرف گژھِ اَسہِ نیٚچوٗ بچُن، تٔمِس کٔر۔ مےٚ پیٚیہِ پۄترووُن چشمن، جُدٲیی چھا سہل آسان؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یُس یہِ نوجوان بوے چھُن سکریٖنس پٮ۪ٹھ وٕچھان، یہِ چھُ سُے نوجوان ییٚمِس اننت ناگ کے پی روڈس پٮ۪ٹھ سکارپیوس منٛز ایکسیڈنٹ گٔیو۔ کینٛہہ دۄہ برونٛہہ آسیو تۄہہِ أمۍ سٕنٛدِس فادر سُنٛد تہٕ مدرِ ہُنٛد ویٖڈیو تہِ وٕچھمُت، یِم پوٗرٕ عوامس ٲسۍ گُزٲرِش کران، أمِس سٲنِس اولاد سٕنٛدِ خٲطرٕ کٔرۍزیو دُعا، یہِ گژھِ ٹھیٖک گژھُن۔ یہِ چھُ اوسمُت کُنُے نیٚچو مٲلِس ماجہِ۔ مٲلِس ماجہِ چھُ راوان چشمن گاش، ییٚلہِ یہِ جوان نیٚچو چھُ اژان مٲلِس ماجہِ برونٛہہ مرگُزارس۔ تہٕ مٲلِس ماجہِ خٲطرٕ چھُ یہِ بوٚڑ مُصیٖبت، یُس پانہٕ آسہِ زِندَے تہٕ اکھ جوان نیٚچو پیٚیہِ مرگُزارس سہو۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو وۄنۍ سٲری دُعایہِ مغفرت۔ اللہ تعالیٰ کٔرِنَس جنت الفردوس عطا، بیٚیہِ دِنَس مٲلِس ماجہِ صبر۔ اوترو ژےٚ تھاوی داغ مےٚ جگرس، ارمان تھاوی رووُم قرار۔ اوترو ژےٚ تھاوی داغ مےٚ جگرس، ارمان تھاوی رووُم قرار۔ ولہٕ ہے بہٕ کفنا، ولہٕ ہے بہٕ کفنا، دِمہٕ ہے سرٛان، بۄچھِ ژٔجِن قبرن کریو مزار، گوٚمُت بے تاب نالہٕ ژھٹان، اوٚش ہاران لولہٕ گوٚبرو۔ ونتم سُہ مول کِتھ پٲٹھۍ زرِ، یَس مَرِ پتہٕ رو ژےٚ ہیوٗ نوجوان۔ ونتم سُہ مول کِتھ پٲٹھۍ زرِ، یَس مَرِ پتہٕ رو ژےٚ ہیوٗ نوجوان۔ مرگن مےٚ پتہٕ رو، مرگن مےٚ پتہٕ رو، پھُٹرم مےٚ تھر، پیٖری اندر ژےٚ گوہم جُدا، گوٚمُت بے تاب۔